والسلام ٲسِن اَسہِ سارنٕے رٲضی بحق الصلوات۔ مومنین، پٔتمیو ژورو پانٛژو جمعو پٮ۪ٹھ اوس موضوع حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس شخصیتس پٮ۪ٹھ، تٔمۍ سٕنٛدِس ذاتِ مبارکس پٮ۪ٹھ، تہٕ سُے موضوع روزِ آیندٕ تہِ فی الحال چلان۔ مگر چونکہ آز شامس چھُ وفات حضرت امام حسن عسکری علیہ الصلوۃ والسلام، لہذا أزِکِس جمعس دِمو اختصاص أمۍ سٕے امام ہمامس سۭتۍ، امام عالمس سۭتۍ، حجت اللہ فی الارض، تہٕ سون کٔہِم سرکار تہٕ سون کٔہِم سرکارِ ہدایت حضرت امام حسن علیہ الصلوۃ والسلام۔ چونکہ خود ذات رسول اکرم صلی اللہ علیہ وآلہ، بلکہ پانٛژھ پنجتنن ہٕنٛز ذات، اتھ متعلق چھُ زیادٕ وننہٕ یِوان مجالسن منٛز۔ تہٕ امام حسین علیہ السلامس پتہٕ یِم ائمہ چھِ، تِمن متعلق چھُ کم بیان گژھان۔ قدرے چھِ اسہِ منٛز بیان گژھان امام زین العابدین علیہ الصلوۃ والسلام سُنٛد، مگر واریاہ کم، نہ آسنس برابر۔ ییٚلہِ أسۍ کرو تہِ سجاد علیہ الصلوۃ والسلام، امام زین العابدین علیہ السلام سٕنٛز کتھ، تیٚلہِ کرو تٔمۍ سٕنٛدٮ۪ن مصیبتن ہٕنٛز کتھ، مصٲیبن ہٕنٛز کتھ۔ مگر کربلا پتہٕ یِم 40 ؤری تٔمۍ گُزٲرۍ، تَمِچ کتھ چھنہٕ گژھان۔ تِتھے پٲٹھۍ امام محمد باقر، حضرت جعفر صادق علیہم السلام، یہِ باقین ائمن ہٕنٛز چھِ واریاہ کم، تہٕ ترٛےٚ ائمہ چھِ تِم، یِہٕنٛز واریاہ زیادٕ کم ذکر گژھان چھُ سانٮ۪ن مجالسن منٛز۔ تِم ترٛےٚ ائمہ گٔے نٔیِم، دٔہِم تہٕ کٔہِم۔ حضرت امام محمد تقی الجواد، حضرت امام علی نقی الہادی تہٕ حضرت امام حسن العسکری علیہم السلام۔ یِمن ترٛٮ۪ن مظلوم ائمہن پٮ۪ٹھ یِمن ساروی کھۄتہٕ زیادٕ ظُلم گوٚو، تہٕ یِہٕنٛز ذِکر چھِ واریاہ کم گژھان سانٮ۪ن مجالسن منٛز۔ تہٕ لہذا أزکِس خطبہ جمعہس منٛز دوٚپ أمۍ سٕے کٔہمِس سرکارِ ہدایتس حضرت امام حسن عسکری علیہ الصلوۃ والسلام سٕنٛدٮ۪ن زندگی ہٕنٛدٮ۪ن کینٛژھن گوشن پٮ۪ٹھ ترٛاوو نظر۔ ییٚلہِ اَسہِ ذہنس منٛز یِوان چھُ امام، امام محمد تقی، امام علی نقی تہٕ امام حسن عسکری، ذہن چھُ جلدی واتان تتھ جایہِ، اَسہِ آسہِ باسان شاید یِم امام آسہن بُزرگ، ریش آسہکھ سفید، عمامہٕ آسہن لٲگِتھ۔ مگر یہِ چھِ اَسہِ واریاہن کمن پَے کہِ امام حسن عسکری چھُ سُہ امام، ییٚلہِ شہیٖد آو کرنہٕ، 18 وُہُر اوس کُل، 18 وُہرٕے آو شہیٖد کرنہٕ۔ 18 وُہُر بچہِ، اتھ ونو بچے أسۍ، 18 وُہُر نوجوان۔ یا امام علی نقی علیہ السلام 19 وُہُر آو شہیٖد کرنہٕ۔ یِم ترٛےٚ امام چھِ، یِمو کم زندگی چھِ گُزٲرمٕژ، تہٕ مگر سختی چھکھ زیادٕ وٕچھمژٕ یِمو ترٛیٚیو امامو، تہٕ خاص کر امام حسن عسکری۔ حضرت امام حسن عسکری علیہ الصلوۃ والسلام سُنٛد جہاد تہٕ أمۍ سٕنٛز شخصیت سمجھنہٕ خٲطرٕ چھِ اَسہِ تَمہِ زمانُک سوسایٹی وٕچھِنۍ، سُہ معاشرٕ وٕچھُن، تِم کِتھۍ ٲسۍ۔ تیٚلے گژھِ اندازٕ امام حسن عسکریَن کۄس کٲم کٔر۔ امام حسن عسکری علیہ الصلوۃ والسلام، ییٚمہِ وِزِ یِمو امامت رٔٹ از طرفِ خۄدا، تَمہِ وِزِ ٲسۍ یِم 22 وُہٕرۍ۔ 22 وُہٕرۍ۔ 6 ؤرین کٔر یِمو امامت۔ 18 وُہٕرۍ آیہِ یِم زہرٕ سۭتۍ شہیٖد کرنہٕ۔ ییٚمہِ وِزِ امام علی نقی الہادی علیہ الصلوۃ والسلام شہیٖد آیہِ کرنہٕ، امام حسن عسکری 22 وُہٕرۍ۔ یہِ چھِ اَسہِ سارنٕے پاے کہِ دٔہمِس امامس، امام علی نقی علیہ السلامس ٲسۍ ژور نیٚچی۔ شاید آسن اَمہِ کھۄتہٕ زیادٕ، مگر ژور چھِ مشہوٗر۔ زیُٹھ ہیوٗ اولاد چھُ سید محمد۔ تِم گٔے پننِس باب سٕنٛدِ زندگی منٛزٕے گُزرے تِم، کوٚر وفات تِمو۔ سید محمد ٲسۍ زیادٕ مشہوٗر شیعن منٛز تتھ زمانس منٛز، مگر امام حسن عسکری ٲسۍ نہٕ تیٖتیٛاہ مشہوٗر گۄڈٕ کینٛہہ، یِمن دۄہن بابہٕ یِہُنٛد امام علی نقی زِندَے اوس۔ سید محمدٕے کیٛازِ اوس مشہوٗر؟ چوٗنٛکہِ زیُٹھ نیٚچوٗ اوس۔ سید محمد، ییٚمۍ سُنٛد وٕنکیٚنس تہِ شہرِ بلدس منٛز روضے پاک چھُ، تٔمِس چھِ ونٲنی سید محمد بلد۔ اگر نہٕ انسانس کُنہِ تہِ جایہِ تتھ علاقس منٛز حاجت نیران چھُ، پنٕنۍ تمام غم دوٗر کرنہٕ خٲطرٕ تہٕ حاجت روا گژھنہٕ خٲطرٕ چھُ گژھان سُہ تور سید محمد بلد۔ تہٕ خاص کر تٔمۍ سُنٛد روضے پاک، سید محمد بلد سُنٛد روضے پاک چھُ مشہوٗرٕے بے اولادن اولاد دِنہٕ خٲطرٕ۔ باقٕے حاجات تہِ چھِ، مگر مشہوٗر چھُ کانٛہہ چیٖز گژھان کُنہِ خٲطرٕ۔ اکثر مومنیٖن یِم عراقٕکۍ چھِ تور گژھان، تِم چھِ کَٹھ ذبح کران تَتٮ۪ن، پتہٕ غریٖبن کھیٛاوان تہٕ چاوان۔ زیُٹھ ہیوٗ اولاد دٔہمِس امام سُنٛد چھُ سید محمد بلد۔ سید محمد علم، تقویٰ، شجاعت، فراست، بصیرت، تھزر، ہو بہو پننِس بابس امام علی نقی سُنٛد۔ تَمہِ پتہٕ چھُ دوٚیِم فرزند امام حسن عسکری علیہ الصلوۃ والسلام۔ ترٛیٚیِم فرزند چھِ سید حسین، یِم تہِ ٲسۍ بٔڑۍ بارٕ فقیہ۔ تہٕ ژوٗرِم فرزند چھِ سید جعفر۔ ییٚمہِ وِزِ ژوٗرِم تہٕ ٲخری فرزند زاو امام علی نقی علیہ السلامس، امام علی نقی گٔے قدرے مایوس پہمتھ ژوٗرمِس فرزند سٕنٛدِ زٮ۪نس۔ مورخیٖن دپان، اسہِ چھنہٕ پَے کیازِ گٔے مایوس، ہُمن ترٛٮ۪ن فرزندن ہٕنٛدِس زٮ۪نس پٮ۪ٹھ کیازِ گٔے خۄش، تہٕ ییٚمہِ وِزِ ژوٗرِم فرزند سید جعفر زاو، قدرے گٔے مایوس۔ پتہٕ روٗد سید جعفرٕے سُہ بوے امام حسن عسکریس، ییٚمۍ مخالفت کٔر پننِس وقتہٕ کِس امامس، پننِس بٲیِس امام حسن عسکریس، تہٕ پننِس بابتھس حضرت امام مہدی علیہ الصلوۃ والسلامس تہِ روٗد مخالف۔ بہرحال، سۄ چھِ زیٖٹھ دٔلیٖل اکھ، سۄ کتھ چھنہٕ امام حسن عسکری سٕنٛدِس اتھ گوشن پٮ۪ٹھ کانٛہہ اثر تراوان کینٛہہ۔ ییٚمہِ وِزِ امام علی نقی شہیٖد آیہِ کرنہٕ، پتہٕ بنٲوۍ خۄداے سٕنٛدِ حُکمہٕ تٔمۍ سٕنٛدِ فرزند، دوٚیِم فرزند امام حسن عسکری، کٔہِم امام پوٗرٕ عالمِ اسلامس تہٕ خصوٗصاً اہل تشیعن ہٕنٛدۍ۔ کُل کٔر یِمو امامت 6 ؤرین۔ کُل امام حسن عسکری علیہ السلامن کٔر امامت 6 ؤرین۔ تتھ منٛز گُزٲرِن 3 ؤری زندانس منٛز، 3 ؤری پننہِ گرِ، نٮ۪بر دیُتہَس نہٕ نیرنہٕ کِہیٖنۍ۔ یعنی گوٚو یِم 6 ؤری ٲسۍ پوٗرٕ زندانسٕے منٛز اکہِ حسابہٕ۔ 3 ؤری ٲسۍ جیلس منٛز، 3 ؤری ٲسۍ گرِ پننہِ۔ گرٕ تہِ آو جیلٕے أمۍ سُنٛد بناونہٕ۔ 12 امامو منٛز چھُ وٲحد اکُے امام، امام حسن عسکری، یُس نہٕ پننہِ شہرٕ منٛزٕ زانٛہہ نٮ۪برٕے درٛامُت چھُ، زٮ۪نہٕ پٮ۪ٹھٕ شہیٖد گژھنس تام۔ شہرِ عسکر یا شہرِ سامرہ، امہِ نٮ۪بر چھِنہٕ یِم زٕہٕنۍ درٛامٕتۍ۔ 12 امامو منٛز وٲحد اکُے امام، امام حسن عسکری، ییٚمۍ نہٕ پننہِ زندگٲنی ظٲہری طور حج چھُ زٕہٕنۍ تہِ کوٚرمُت، کیٛازِ یِمن آو نہٕ موقعہٕ حج گژھنس زٕہٕنۍ تہِ۔ 6 ؤرین ہٕنٛز امامت، 3 ؤری ٲسۍ بنٛدٕے، 3 ؤری ٲسۍ گرِ پننہِ بنٛد۔ مگر امامت کِتھ پٲٹھۍ کٔر یِمو 6 ؤرین؟ سۄے کتھ چھِ مےٚ ونٕنۍ آز۔ یعنی یہِ أزکہِ جمعہُک موضوع چھُ یِہوٚے کہِ یِم امام یِمن مُتعلق واریاہ کم چھُ یِوان وننہٕ۔ 12 امامو منٛز چھِ یِمے امام تِم، خاص کر ترٛےٚ امام، محمد تقی علیہ السلام، علی نقی علیہ السلام تہٕ حسن العسکری علیہم السلام۔ یِمن مُتعلق چھُ واریاہ کم، واریاہ زیادٕ کم یِوان وننہٕ مجالسن منٛز۔ البتہ مصنفو چھُ مراسین منٛز ذِکِر کٔرمٕژ۔ واریاہ مرثی چھےٚ تِم تہِ، یِمن منٛز پرٛٮ۪تھ کٲنٛسہِ امام سُنٛد چھُ ذِکِر۔ تہٕ یِمن ترٛٮ۪ن ہُنٛد تہِ چھُ ذِکِر، مگر ذاکرین چھِنہٕ تِم مراثی پران، سُہ حق ادٲیی چھُنہٕ وُنہِ پوٗرٕ گژھان کِہیٖنۍ۔ چوٗنٛکہِ کربلا چھُ موضوع تیُتھُے کہِ اَسہِ چھَنہٕ فُرصت باقین کُنتھ پھیرنس، رجوع کرنس میلان وُنہِ تہِ کِہیٖنۍ۔ کربلا چھُ موضوعٕے تیُتھُے، یُس اَسہِ پوٗرٕ ؤری کِس ؤریَس تھاوان چھُ پانَس سۭتۍ اٹیچ کٔرِتھ۔ یِمن 6 ؤرین کیٛاہ کوٚر امام حسن عسکرین، یہِ چھُ مےٚ وَنُن۔ بس، یِہوٚے چھُ خطبہ جمعہ تہِ۔ یِم پتہٕ ژیٖرۍ یِن، تِہنٛدِ خٲطرٕ کرٕ بہٕ رِپیٖٹ بیٚیہِ تہِ اَکہِ لٹہِ۔ یِمن 6 ؤرین کیٛاہ کوٚر امام حسن عسکری علیہ السلام؟ یِمن 6 ؤرین آیہِ ترٛےٚ خلیٖفہٕ بنی عباسن ہٕنٛدۍ، ترٛےٚ خلیٖفہٕ۔ أکِس اوس ناو معتز باللہ، أمۍ تہِ کٔر أکِس دۄن ؤرین حکوٗمت۔ ییٚلہِ یہِ واصلِ نار گوٚو، تَمہِ پتہٕ آو مہتدی، أمۍ تہِ کٔر حکوٗمت۔ تَمہِ پتہٕ آو معتمد، أمۍ تہِ کٔر حکوٗمت تہٕ معتمدنٕے کوٚر یہِ شہیٖد۔ معتمدنٕے کوٚر یہِ شہیٖد۔ حضرت امام حسن عسکری علیہ الصلوۃ والسلامن کِتھ پٲٹھۍ کوٚر رٲبطہٕ پننٮ۪ن شیعن سۭتۍ یِمن 6 ؤرین؟ یہِ چھُ سُہ وٲحد امام یُس نہٕ شیعو زانٛہہ بُتھِ وُچھُے۔ بٔہِم امام تہِ وُچھُے نہٕ پتہٕ بُتھِ زانٛہہ۔ مگر کٔہمِس امام سٕنٛدے پٮ۪ٹھ گوٚو یہِ شروٗع، غیبت گٔے کٔہمِس امام سٕنٛدے پٮ۪ٹھ شروٗع۔ ڈائریکٹلی سمکھیو نہٕ کٕہٕنۍ تہِ مومن حضرت امام حسن عسکریس ڈائریکٹلی۔ یہِ ٲس امام علی نقیس پاے کہِ یہِ گژھِ۔ توے کوٚر أمۍ نوٚو سسٹم امام علی نقیَن چالو، یُس پتہٕ برونٛہہ کُن پکنو امام حسن عسکریَن۔ سُہ اوس وکیلن ہُنٛد سسٹم، مراجعن ہُنٛد سسٹم۔ امام حسن عسکریَن بِچھوو جال اکھ وکلان ہُنٛد، وکیلن ہُنٛد، پوٗرٕ عالمِ اسلامس منٛز۔ مشہد، یتھ خراسان ونان ٲسۍ، قم، بغداد، سامراہس منٛز، مدینہ، مکہ، کوفہ، بصرہ، پرٛٮ۪تھ کُنہِ جایہِ ٲسۍ وکیل امام حسن عسکری سٕنٛدۍ۔ یُس أسۍ وٕنکیٚس چھِنہ وٕچھان مرجعیت، مجتہد سٲنۍ، فقیہ سٲنۍ، یِہٕنٛز أسۍ تقلید کران چھِ، یِہٕنٛز داغ بیل تہٕ یِہٕنٛز بُنیاد ترٲومٕژ چھےٚ امام حسن عسکریَن۔ یعنی امام حسن عسکریَن کوٚر عادت شیعن کہِ تُہۍ مہٕ کٔرِو وۄنۍ ڈایریکٹلی اَسہِ کُن رجوع کینٛہہ، وۄنۍ کٔرِو سانٮ۪ن نُمٲیندن کُن رجوع۔ یہِ کٲمٕے کٔر امام حسن عسکری علیہ الصلوۃ والسلام۔ پوٗرٕ سرزمین، قم، مدائن، خراسان، یمن، رے، آذربائیجان، سامرا، جرجان، بصرہ، یِمن سارنٕے منٛز ٲسۍ وکیل شیعہ واریاہ زیادٕ، شیعہ ٲسۍ واریاہ زیادٕ، یِمن ٲسۍ الگ الگ وکیل تھٲومٕتۍ امام حسن عسکریَن۔ ییٚلہِ تہِ کٲنٛسہِ شیعس آسہِ ہے کانٛہہ سوال، تٔمِس اوس نہٕ پٮ۪وان امام حسن عسکری علیہ السلامس سمکھُن کِہیٖنۍ، سُہ اوس سمکھان تٔمۍ سٕنٛدٮ۪ن وکیلن۔ وجوب آسہِ ہا، خمس یا زکوٰۃ آسہِ ہا، خاص کر خمس، تِم ٲسۍ نہٕ ڈایریکٹلی امامس تام واتناوان، تِم ٲسۍ تٔمۍ سٕنٛدٮ۪ن وکیلن عطا کران۔ پتہٕ ونہٕ بہٕ وکیل کِتھ پٲٹھۍ ٲسۍ امامس نِش واتان، سُہ چھُ اکھ بوٚڑ مرحلہ بوزُن لایق۔ کینٛہہ وکیل ٲسۍ خاص، یِہٕنٛز قبر وٕنکیٚنس تہِ موجود چھےٚ تہٕ لُکھ چھِ تِمن استانن پٮ۪ٹھ گژھان، عقیدتُک اظہار کران۔ خاص کر عثمان ابن سعید عمری، محمد ابن عثمان عمری، احمد ابن اسحاق قمی، قمس منٛز دفن، أمۍ سُنٛد بوٚڑ بار استان چھُ تتہِ، محمد قطان قمی، قاسم ابن حلا آذر، ابراہیم ابن عبدہ، ایوب ابن ناب، حسین ابن نضر، علی ابن مہزیار، ناو مشہوٗر، علی ابن مہزیار، بیٚیہِ تہِ باقٕے دیٖگر۔ یِم ٲسۍ خاص مرجع، خاص مرجع۔ یِم ٲسۍ تھدِ لیولہِ، آیت اللہ سیستانی ہی نفر، امام خامنہ ای ہی نفر۔ بیٚیہِ ٲسۍ یِمو ورٲے باقٕے مرجع، یِم یِہِنٛدۍ وکیل ٲسۍ۔ ہیڈ مرجع ٲسۍ امام حسن عسکری علیہ السلامن الگ تھٲومٕتۍ۔ یِم یِمن تحت وکیل ٲسۍ، تِم ٲسۍ الگ۔ تِم یِم تحت وکیل، تِم ٲسۍ نہٕ زانٛہہ سمکھان امام حسن عسکریس۔ یِمے یِم ہیڈ وکیل ٲسۍ ہمیشہِ ملاقات کران کُنہِ نتہٕ کُنہِ بہانہٕ حضرت امام حسن عسکری علیہ السلام۔ بیٚیہِ چھُ اکھ چیٖز، اکھ سونٛچن لایق کتھ، یُس تۄہہِ سارنٕے گژھِ پَے آسٕنۍ۔ کربلا پتہٕ گٔے شیعہ کمزور۔ خاص کر امام زین العابدین سٕنٛدِس زمانس منٛز ٲسۍ شیعن واریاہ زیادٕ ظُلم، بنو امیین ہٕنٛدِس دورس منٛز کمزور ٲسۍ شیعہ، پراکندہ ٲسۍ، چھِکرٲیِتھ ٲسۍ۔ مگر امام حسن عسکری سُنٛد دور چھُ سُہ، شیعانِ حیدری کرار ٲسۍ واریاہ مضبوٗط، مٲلی طور تہِ، سیٲسی طور تہِ، تعلیٖمی طور تہِ، یکجہتی طور تہِ۔ بیٚیہِ ٲسٕکھ جمعیت واریاہ زیادٕ، طاقت اوسُکھ واریاہ زیادٕ۔ مگر مُشکِل اوس اَکُے، امامس ٲسۍ نہٕ سمکھن دِوان شیعن کینٛہہ، نہ ٲسۍ شیعن دِوان امامس سۭتۍ رلنہٕ۔ یہِ اوس بنو عباس ونان کہِ اگر ہسا، بنی عباسن ہٕنٛدۍ حُکمران ٲسۍ ونان، اگر شیعہ ییٖتۍ مضبوٗط چھِ، اگر یِمن رٲبطہٕ لوٚگ پننِس امامس سۭتۍ، یِم بناون پنٕنۍ حکوٗمت۔ لہذا کُنہِ تہِ حالتس منٛز چھُ امام یا تھاوُن قٲدس منٛز، نہ چھُ تھاوُن نظر بند۔ 6 ؤرین کٔر حکوٗمت، امامت امام حسن عسکریَن، 3 ؤری گُزٲرِن جیلس منٛز، 3 ؤری گُزٲرِن گرِ، سُہ تہِ بنووُکھ جیلٕے۔ نہ دیُتہَس نٮ۪بر نیرنہٕ، نہ دیُتہَس اندر اژنہٕ کٲنٛسہِ۔ وکالتُک نظام امام حسن عسکری علیہ الصلوۃ والسلام، اگر قم پٮ۪ٹھ کانٛہہ نفرا یی ہے وۄنۍ، سختی کرِ ہے برداشت، پتہٕ واتہِ ہے امام حسن عسکری سٕنٛدِ ڈیڈِ تل، فقیٖر سُنٛد لباس لٲگِتھ اوس یِوان بیٚچھِ وُن۔ تِم ٲسۍ آسان بٔڑۍ أمیٖر، پنُن حُلیہ ٲسۍ تبدیٖل کران، بناوان ٲسۍ پننِس پانس بیٚچھِ وٕنۍ۔ واتان ٲسۍ امام حسن عسکری علیہ السلامس نِش، امام اوس دپان، مےٚ یور کیازِ ٲو؟ مےٚ قُمس منٛز پنُن مرجع چھُ تھوٚومُت، پنُن وکیٖل چھُ تھوٚومُت، گٔژھِو تٔمۍ سٕے پرٛژھِو، مےٚ مہ پرٛژھِو سوال، نیٖرِو گٔژھِو۔ امام حسن عسکری اوسُکھ واپس کران اتہِ۔ کیازِ؟ یہِ اوس امام حسن عسکری عادت بناوان یِمن کہِ پگاہ آسہٕ، وٕنکیٚس چھُسو بہٕ، پگاہ آسہِ میون گوٚبُر، سُہ آسہِ ہمیشہِ خٲطرٕ پتہٕ پردے غیبتس منٛز۔ تۄہہِ گژھیو عادت روزُن امام امام کرنس نہٕ کینٛہہ، امام سٕنٛدٮ۪ن نٲیبن کُن رجوع کرنس۔ یہِ اوس امام حسن عسکری سُنٛد اصلی، یعنی منشوٗر تہٕ اصلی حکمت عملی تہٕ اصلی پالسی۔ تیوٗتاہ اوس دباو تتھ زمانس منٛز۔ حضرت امام حسن عسکریس أنۍ أنۍ ٲسۍ تیٖتۍ جاسوٗس، تٔمۍ سٕنٛدِس مکانس أنٛدۍ ٲسۍ تیٖتۍ جاسوٗس آسان، اگر کُنہِ ساتہٕ یِمن 3 ؤرین منٛز یِمن سُہ یَلہٕ اوس، یِمن 3 ؤرین امام حسن عسکری نٮ۪بر نیرِ ہا، تٔمۍ اوس آسان برونٛٹھٕے تھوٚومُت شیعن پننٮ۪ن ؤنِتھ، "لا یسلمون احدی منکم"، یُتھ تُہۍ مےٚ سلام کٔرِو نیٚبرٕ کنہِ، مےٚ کٔرۍزیو نہٕ سلام کینٛہہ، بہٕ گژھٕ پکُن، میٲنۍ شیعہ گژھن مےٚ وٕچھِنۍ، سلام گژھن نہٕ کرنی۔ یا امام کیازِ؟ تٔمۍ اوس پننٮ۪ن ؤکیٖلن تھوٚومُت ؤنِتھ، میانٮ۪ن شیعن ؤنۍزیو مےٚ نہٕ سلام کرٕنۍ۔ پنٕنۍ ؤکیٖل ٲسۍ ونان، یا امام کیازِ کرناے نہٕ؟ دوٚپنکھ، ہے، اگر مےٚ تِم سلام کرن تہٕ خٲر پٲٹھۍ کرن، تیٖتۍ جاسوٗس چھِ مےٚ أنٛدۍ أنٛدۍ آسان، یِمن پیٚیہِ نظر یِمن شیعن کُن، یِم مارن یِمن۔ ہمیشہِ چھُ شیعانِ حیدر کرار اتھ فشارس منٛز روٗدمٕتۍ، اتھ دباوس منٛز روٗدمٕتۍ۔ پتہٕ اوس اکھ نفرا اکھ، أمِس اوس ناو عبدالعزیز بلخی۔ یہِ اوس دُکاندار، سامرہ کِس بازرس منٛز، مین چوکس منٛز اوس بوٚڑ بار ہول سیل مارکیٹ أمِس۔ یہِ اوس شیعہ۔ یہِ کران روایت، مےٚ وُچھ امام حسن عسکری کُنُے زوٚنُے، غریٖب سٕنٛدۍ پٲٹھۍ، مظلوٗم سٕنٛدۍ پٲٹھۍ پکان وتہِ۔ کانٛہہ اوس نہٕ سلام کران۔ بہٕ درٛاس برونٛہہ کُن، مےٚ دوٚپ، آز کرٕ بہٕ أمِس سۭتۍ کتھ۔ بہٕ کرس کتھ أمِس سۭتۍ، بہٕ کرٕ سلام أمِس۔ دپان، یان امام حسن عسکریَن دوٗرِ مےٚ کُن نظر ترٲو، أمِس باسیو، یہِ ہا چھُ عبدالعزیز بلخی، یہِ ہا آو مےٚ سلام کرنہِ۔ امامن ہووُس اشارٕ، مےٚ کُن مہٕ پکھ، کیازِ کہِ مےٚ چھُ بنی عباسین ہٕنٛدۍ جاسوٗسو نال وولمُت أنٛدۍ أنٛدۍ۔ شاید اوس یہِ تہِ اکھ وجہ۔ 6 ؤری کٔر أمۍ امامت، امام حسن عسکریَن۔ 6 ؤری۔ 3 ؤری تھووُکھ زندانس منٛز، 3 ؤری تھووُکھ نٮ۪بر، زندان نٮ۪بر۔ مگر سیکیورٹی حصار تھووُکھ جاسوٗسن ہُنٛد ہمیشہِ أمِس أنٛدۍ أنٛدۍ، تاکہِ ییٚلہِ یہِ 3 ؤرین نٮ۪بر نیرِ، شیعہ یِن النہٕ تہٕ ولنہٕ، اَسہِ ترِ فِکرِ أنٛدروٗنی طور کُس چھُ شیعہ پھیوٗرمُت۔ أسۍ مارون سُہ۔ گوٚو یہِ تہِ برابر تی۔ توے اوس نہٕ امام حسن عسکری پانس نزدیٖک دِوان کٲنٛسے یِنہٕ، کٲنٛسے یِنہٕ۔ مثال ونو بہٕ تۄہہِ وۄنۍ، ؤکیٖل یِمن ہُنٛد مےٚ ناو ہیٚرِ کنٮ۪تھ ہیوٚت، بہٕ کرٕ بیٚیہِ تہِ یہِ رِپیٖٹ، یہِ مےٚ أتھۍ پٮ۪ٹھ ووٚن۔ یِہُنٛد مےٚ ناو أتھۍ پٮ۪ٹھ ؤکیٖلن ہُنٛد ہیوٚت، بٔڑۍ بٔڑۍ ؤکیٖل، تِمے یٲتۍ ٲسۍ سمکھان تہٕ کامیاب گژھان حضرت امام حسن عسکری علیہ السلامس سمکھنس۔ طریٖقہٕ، بہٕ ونہٕ مثال اکھ۔ اکھ ؤکیٖل اوس عثمان ابن سعید، یہِ آو سامرا 6 رٮ۪تھ برونٛہہ۔ أمۍ لوگ تیٖل کٕننُک کارٕبار کرُن۔ یہِ اوس تیٖل کٕنان، کینٛژھن رٮ۪تن نیوٗن تیٖل کٕننہِ، بس اَتہِ باسیو سامرٕ کِنۍ یہِ چھُ تیٖل کٕنان۔ مگر یہِ ٲس نہٕ پَے، یہِ چھُ ؤکیٖل حضرت امام حسن عسکری سُنٛد۔ پتہٕ کوٚر أمۍ اَکہِ دۄہ کوٗشِش، دوٚپنکھ، ہے، مےٚ چھُ وٲژمٕژ شیٚش، یَتھ گرس چھُ تیٖل بٲگراوُن۔ اَتہِ ٲسۍ یِم جاسوٗس، دوٚپُس، أسۍ دِمو پانے۔ دوٚپُس، ہے، نہ، بہٕ تہِ اَژٕ ہا اور کٕنُن، یِمن سۭتۍ چھَنہٕ یِمو سۭتۍ دوستی بنٲومٕژ، ژٕ آو تیٖل کٕننہِ اور۔ اَتہِ ییٚلہِ وٕچھُن أنٛدرٕ کَنہِ امام حسن عسکری بِہِتھ، أمۍ ووٚننَس، ہٲونَس پَنٕنۍ مۄہر، دوٚپنَس، مےٚ چھُ ناو عثمان ابن سعید، بہٕ چھُس چون ؤکیٖل، مےٚ وٲتۍ 6 رٮ۪تھ تیٖل کٕنان ییٚتہِ، مگر مےٚ اوس نہٕ تیٖل کٕنُن کینٛہہ، مےٚ اوس اصلی ژےٚ سمکھُن۔ یِم چھِ تِم سٲری وجوٗہات یِم شیعو ژےٚ دِتمٕتۍ چھِ، یِم چھِ تِم سٲری خط یِم چانیو شیعو ژےٚ تانۍ واتنٲومٕتۍ چھی۔ امامن لیوٚکھ اَکہِ اَکہِ تِمن خطن جواب، کوٚرُن بیٚیہِ واپس أمِس حوالہٕ۔ پتہٕ درٛاو سُہ عثمان ابن سعید، پتہٕ بیوٗٹھ بیٚیہِ 3 رٮ۪تن تیٖل کٕننہِ اَتہِ، ووٚتھ تہٕ ژوٚل تہٕ گوٚو پننِس مُلکس بیٚیہِ واپس۔ یہِ اوس طریٖقہٕ ؤکیٖلن سمکھنُک حضرت امام حسن عسکری علیہ السلام۔ کربلہٕکۍ ظُلم چھِ اَسہِ پَے۔ امام زین العابدین علیہ السلام پٮ۪ٹھ کیٛاہ گُزریو، سُہ چھُ اَسہِ پَے۔ تَمہِ پتہٕ کیٛاہ گُزریو، سُہ چھُ واریاہ کم پَے، سُہ چھُ واریاہ کم پَے۔ دوٚیِم نفرا اوس اسماعیل ابن اسحاق نیشاپوری، مشہوٗر تہٕ معروٗف ؤکیٖل۔ أمِس ٲسۍ یِم شیعہ دِوان نامہٕ، پیغام، یہِ واتنٲوِ سٲنِس اِمامس تام۔ پتہٕ کیٛاہ کوٚر أمۍ؟ یہِ ووت، أمۍ بدلوو بھیس، یہِ ووت سامرا، 8 رٮ۪تن کٕنٕنۍ سبزی اَتہِ۔ گرٕ پتہٕ گرٕ اوس سبزی ہُنٛد ڈیلیوری کران۔ گرٕ پتہٕ گرٕ۔ سبزی کٕننہٕ کہِ بہانہٕ ژاو امام حسن عسکری سُنٛد گرٕ۔ امامن پرٛزنوو، یہِ چھُ میون ؤکیٖل اسماعیل ابن اسحاق نیشاپوری۔ سبزی کٕننہٕ کہِ بہانہٕ ترٛٲونس تِم سٲری خط شیعن ہٕنٛدۍ برونٛہہ کُن، یتھ لیکھزِ جواب۔ امام اوس یِہنٛدے ذٔریعہٕ رٲبطہٕ بڑاوان کمن سۭتۍ؟ پننٮ۪ن شیعن سۭتۍ۔ وٕنکیٚنس چھا اسہِ رٲبطہٕ پننِس امامس سۭتۍ، یُس نہ سانہِ وقتُک امام چھُ؟ چھا؟ چھُ۔ تٔمۍ سٕنٛدٮ۪ن ؤکیٖلن ہٕنٛدۍ دٔسۍ۔ چھُنہ؟ کیٛازِ چھُنہٕ؟ تٔمۍ سٕنٛدٮ۪ن مراجعن ہٕنٛدۍ دٔسۍ۔ یِمن مراجعیٖنن ہُنٛد سسٹم بنوو امام حسن عسکری علیہ السلامن۔ یہِ تھووُن فیوٗچر خٲطرٕ بنٲوِتھ کہِ شیعن کرو عادتھٕے، یِمن کتہِ آسہِ وۄنۍ امام پرٛٮ۪تھ جایہِ موجوٗد۔ یِمن آسہِ ییٚلہِ ضروٗرت پٮ۪وان، یِم آسن مراجعن کُن گژھان، ؤکیٖلن کُن گژھان۔ گوٚو، یہِ مرجعیتُک سسٹم بنوو حضرت امام حسن عسکری علیہ السلامن۔ اکھ صلوات ہا پرو۔ واریاہ وکیل ٲسۍ امام حسن عسکری علیہ الصلوۃ والسلام سٕنٛدۍ، یِم پتہٕ أتھۍ سمکھنسٕے دوران شہید آیہِ کرنہٕ۔ گورنمنٹٕچ نظر ٲس پٮ۪وان یِمن پٮ۪ٹھ، گورنمنٹ اوس تران فکرِ، نہ، یہِ چھُ وکیل اوسمُت، یہِ چھُنہٕ سبزی وول اوسمُت کینٛہہ، یہِ چھُنہٕ ہُہ بیٚچھوُن اوسمُت کینٛہہ، یہِ چھُنہٕ ریڈِ وول اوسمُت کینٛہہ۔ پتہٕ ٲسۍ یِم شہید کران۔ اکہِ دۄہ آو رٲویہ اکھ، یہِ گوٚو کامیاب امام حسن عسکری علیہ الصلوۃ والسلامس سمکھنس۔ دوٚپنس، یا امام، یِم ژےٚ یورٕ وکیل سمکھٕنۍ چھِ یِوان، پتہٕ چھے تِہُنٛد حالت ژےٚ پَے، تِمن کیٛاہ چھُ بُتھِ گژھان؟ واتان چھا پتہٕ تِم پیغام چانٮ۪ن شیعن تام، چانٮ۪ن مومنن تام، کِنہٕ اَڑٕ وَتے چھِ پٮ۪وان؟ امامن دوٚپنس، مےٚ چھُ أکِس أکۍ سُنٛد حال پَے۔ یُس ییٚتہِ نیران چھُ، مےٚ چھُ أکۍ سُنٛد حال پَے، ییٖتِس کالس نہٕ یہِ پننِس مُلکس واپس واتہِ۔ ذكرت ابن راشد عاش سعيدا ومات شهيدا۔ اوترے آم نفرا ابن راشد پنُن وکیل سمکھنہِ، ییٚتہِ درٛاو آرام سان، اَڑٕ وَتہِ کوٚرُکھ پھلٲنۍ جایہِ شہید، مےٚ چھِ پَے۔ أما ابن البند ضرب بالعمود وقتل۔ بیٚیہِ اوس مےٚ بیٛاکھ وکیل یُس پَرُس آیہِ مےٚ سمکھنہِ، مےٚ چھُ ناو ابن البند، یُس پننِس مُلکس ووت میٲنۍ پیغام ہٮ۪تھ۔ پتہٕ گٔے تتہِ کٮ۪ن جاسوٗسن لٔج پَے، ضرب بالعمود، شِستٕروٗ راڈ سۭتۍ لوٚگ تٔمِس سرس، وقتل، پتہٕ کوٚرُکھ شہید۔ گوٚو امام حسن عسکری ٲس پَے کہِ میانٮ۪ن وکیلن کیٛاہ کیٛاہ چھُ یِوان کرنہٕ۔ پتہٕ ووٚنُس، أما ابن العاصم، بیٚیہِ اوسُم بوٚڑ بار وکیلا اکھ، ییٚمِس ناو اوس ابن العاصم، ضرب بالسياط على الجسر، تٔمِس لویُکھ کٔدلس پٮ۪ٹھ، کٔدلس پٮ۪ٹھٕے ترٛووُکھ تہٕ کوٚرُکھ شہید تٔتی۔ گوٚو لہذا یُس یہِ دیٖن اَسہِ تام ووتمُت چھُ، یہِ چھُنہٕ مُفتٕے ووتمُت کینٛہہ۔ یُس پیغام اہل بیت اطہار اَسہِ نِش ووتمُت چھُ، یہِ چھُنہٕ مُفتٕے ووتمُت کینٛہہ۔ اَتھ چھِ محنتھا لٔجمٕژ، اَتھ چھُ خوٗنا لوٚگمُت، اَتھ چھِ واریاہ زیادٕ محنت۔ گۄڈٕ حضرت رسول اکرم سٕنٛز محنت، صلی اللہ علیہ وآلہ وسلم سٕنٛز محنت، یہِ مےٚ اوترٕ بیان کوٚر، تبلیغ کرنُک طریٖقہٕ، تِمن لوٗکن ہُنٛد دِل تبدیٖل کوٚرُن۔ تِم کنہِ وسس شہرِ طائفس منٛز، پتہٕ امیر المومنین سٕنٛدۍ ضرب، پتہٕ کربلا، پتہٕ یہِ زمانہٕ، امام حسن عسکری علیہ الصلوۃ والسلام سُنٛد زمانہٕ۔ گوٚو، یہِ دیٖن چھُ ہمیشہِ ووتمُت ضرب کھٮ۪وان کھٮ۪وان اَسہِ نِش۔ تَوَے چھُ اَسہِ نِش اکھ حدیثہ اکھ مشہوٗر، حضرت امام حسن عسکری علیہ الصلوۃ والسلام، صلوات اکھ کروس ہدیہ۔ حضرت امام حسن عسکری علیہ السلام سُنٛد حدیثہ اکھ چھُ، علامات المؤمن خمس، مومن سٕنٛز علامات چھےٚ پانٛژھ، نِشٲنی چھےٚ پانٛژھ۔ صلاة 51، اکھ گٔیہِ 51 رکٲژٕ پرنہِ 24 گٲنٛٹن منٛز، نوافل، نمازِ شب ہٮ۪تھ تہٕ وٲجبات ہٮ۪تھ، یہِ گٔے اکھ۔ وزیارة الاربعین، اربعینس گژھُن، یہِ چھُ مومن سٕنٛز نِشٲنی۔ وتختم بالیمین، دٔچھنِس اتھس وٲج لاگٕنۍ۔ وتأفیر الجبین، میٚژِ پٮ۪ٹھ سجدٕ کرُن۔ والجہر بسم اللہ الرحمن الرحیم، بیٚیہِ نٮ۪مازِ منٛز بڑِ پرُن۔ یہِ چھُ سیٲسی پیغام اکھ۔ حضرت امام حسن عسکری علیہ السلام سُنٛد چھُ یہِ سیٲسی پیغام اکھ۔ ؤنِو کیٛازِ؟ اتھ زمانس منٛز ٲسۍ شیعہ مومنین سٹرانگ گٔمٕتۍ۔ یِم ٲسۍ جمعیت واریاہ زیادٕ، یِم ٲسۍ واریاہ مضبوٗط گٔمٕتۍ۔ توٚتامَتھ ٲسۍ تقیَس منٛز زندگی بسر کران۔ امام حسن عسکرین دوٚپنکھ، نہ، وۄنۍ چھُنہٕ اَسہِ تقیَس منٛز زندگی بسر کرٕنۍ کینٛہہ، وۄنۍ چھِ اَسہِ پنٕنۍ میجارٹی ہاوٕنۍ۔ تۄہہِ ووٚننکھ، وۄنۍ چھو تۄہہِ پٮ۪ٹھ پانٛژھ چیٖز کرٕنۍ۔ کیٛاہ؟ اوٚتامَتھ ٲسۍ بعض فقہٕکۍ باقٕے عوام ٲسۍ وَنان، یہِ چھُ اہلِ تشیع، تُہۍ چھِو نہٕ نوافل پران کِہیٖنۍ۔ امام حسن عسکرین دوٚپُکھ، نہ، یُتھ تۄہہِ یہِ لگیو یہِ الزام، نوافل چھِ اَسہِ منٛز لیکھِتھ، وۄنۍ پٔرِو ننہِ وان نوافل۔ تَوَے دوٚپنکھ، مومن سٕنٛز علامت کٔژ چھےٚ؟ پانٛژھ۔ اکھ، ننہِ وان نوافل پرٕنۍ، 24 گٲنٛٹن منٛز 51 رکٲژٕ پرنہِ۔ دوٚیِم، وصلاة الاربعین، زیارت اربعینس گژھُن۔ یہِ کیٛاہ؟ یہِ چھُ سیٲسی پیغام۔ یعنی اربعینس گٔژھِو، پتہٕ ہٲیِو پنٕنۍ میجارٹی۔ پتہٕ ہٲیِو پنٕنۍ پاپولیشن، دُنیاہس ؤنِو، أسۍ چھِنہٕ وۄنۍ تِمے کم، أسۍ چھِ واریاہ۔ ترٛیٚیِم، وتختموا بالیمین، دٔچھنِس اتھس وٲج۔ ؤنِو کیازِ؟ ییٚلہِ جنگِ صفین گوٚو، اَکہِ اَندٕ ٲسۍ معاویہ ابن ابی سفیان، بیٚکہِ اَندٕ ٲسۍ حضرت علی مرتضیٰ ابن ابی طالب علیہ السلام۔ پتہٕ ییٚلہِ ہورٕ شام کہِ لشکرن قرآن تُل نیزن پٮ۪ٹھ، جنگ بیوٗٹھ، پتہٕ دوٚپُکھ، وۄنۍ ہسا کرون فٲصلہٕ زٕ دٲرۍ۔ حکمین کرن پانہٕ ؤنۍ فٲصلہٕ، حکمین کرن فٲصلہٕ۔ اَکہِ اَندٕ تھووُکھ ابو موسیٰ اشعری زبردستی طور، بیٚکہِ اَندٕ تھووُکھ عمرو عاص۔ عمرو عاصن کٔر ابو موسیٰ اشعری سۭتۍ پانہٕ ؤنۍ کتھ، دوٚپُکھ، نہ گوٚو وۄنۍ علی، نہ گوٚو معاویہ، أسۍ چُناوون بیٚیہِ کانٛہہ۔ دوٚپُس، ٹھیٖک چھُ تیٚلہِ دی۔ گۄڈٕ کھوٚت ابو موسیٰ اشعری، دوٚپُن، یِتھ پٲٹھۍ بہٕ دٔچھنہِ اَتھٕ منٛز یہِ وٲج نٮ۪بر کڑان چھُس، یِتھے پٲٹھۍ چھُسن بہٕ علی ژھٕنان خلافت نِش معزوٗل کٔرِتھ۔ أمِس ٲس پَے وۄنۍ عمرو عاص تہِ کَرِ تی۔ عمرو عاصن دوٚپ، یِتھ پٲٹھۍ بہٕ دٔچھنہِ اَتھٕ منٛز وٲج نٮ۪بر کڑان چھُس، بہٕ تہِ چھُسن علی ژھٕنان معزوٗل کٔرِتھ۔ پتہٕ یِتھ پٲٹھۍ بہٕ یہِ وٲج چھُسن کھوورِس اَتھس لاگان، بہٕ چھُسن معاویہ ابن ابی سفیان خلافتس پٮ۪ٹھ برقرار تھاوان۔ تتہِ پٮ۪ٹھ روٗز نِشٲنی، یِمن کھوورِ اَتھٕ وٲج آسہِ، تِم چھِ برحق مانان سۄے خلافت۔ تہٕ یِم دٔچھِنۍ اَتھن ٲسۍ وٲج لجان، تِم ٲسۍ خلافت مانان سۄے برحق، ہو برحق، امام علی مرتضیٰ علیہ السلام۔ چونکہ فشار اوس مومنیٖنن پٮ۪ٹھ، یِم پیروانِ امیر المومنین، یِمن ٲسۍ ماران اگر وٕچھنکھ دٔچھنِس اَتھس وٲج لٲگِتھ۔ توے ٲسۍ یِم پتہٕ یِم کڑان تقیہ کِس صوٗرتس منٛز، تھاوان ٲسۍ کھوورِسٕے لٲگِتھ، تاکہ اَسہِ گوٚژھ نہٕ پرزناوُن کانٛہہ، اَسہِ گوٚژھ نہٕ مارُن کانٛہہ۔ ییٚلہِ وۄنۍ امام حسن عسکریَس باسیو کہِ نہ، وۄنۍ چھُنہٕ سُہ زمانہٕ کینٛہہ کہِ أسۍ روزو ژوٗرِ، وۄنۍ چھُ یہِ زمانہٕ، أسۍ سَمے واریاہ، وۄنۍ ہاوو پَنُن میجارٹی۔ دوٚپنکھ، شیعس تہٕ مومن سٕنٛز بیٛاکھ علامت چھو، سُہ چھُ وٲج لاگان کَتھ؟ دٔچھنِس اَتھَس، یعنی پَنٕنۍ میجارٹی ہٲیِو أسۍ کۭتیاہ چھِ۔ کٔرِو اکھ صلوات۔ امام زین العابدین سٕنٛدِ پٮ۪ٹھ علیہ الصلوۃ والسلام، امام علی نقی علیہ السلام تام ٲسۍ شیعہ مومنین ژوٗرِ ژوٗرِ زندگی بسر کران۔ امام حسن عسکری دوٚپ، نہ، وۄنۍ چھُنہٕ سُہ زمانہٕ کینٛہہ، وۄنۍ نیرو، وۄنۍ ہاوو پنٕنۍ قوت، وۄنۍ ہاوو پنٕنۍ طاقت، وۄنۍ ہاوو پنُن، یہِ اوس سیٲسی پیغام اکھ۔ امامن دوٚپنکھ، وۄنۍ ہٲیِو پنٕنۍ میجارٹی، 51 رکٲژ پٔرِو، اربعینس گٔژھِو، تختموا بالیمین، تعفیر الجبین، میٚژِ پٮ۪ٹھ لٲگِو وۄنۍ سجدٕ کرُن، وۄنۍ چھُنہٕ سُہ زمانہٕ أسۍ تھاوو سجدٕ گاہ ژوٗرِ۔ بیٚیہِ کٔرِو اکھ کٲمہ اکھ، والجہر بسم اللہ الرحمن الرحیم۔ کیٛازِکہِ یۄس تہِ کٲم علی مرتضیٰ علیہ السلام انجام اوس دِوان، حاکمِ شام اوس نہٕ ادلہِ بدلہٕ کران۔ یہِ چھِ حقیٖقت۔ علی المرتضیٰ علیہ السلام ٲسۍ نمازِ منٛز سورہ حمد برونٛہہ بسم اللہ پران بالجہر، بڑِ۔ حاکمِ شامن دوٚپ، لۄتہِ لۄتہِ چھُ پرُن۔ حاکمِ شامن ووٚن، اللہ اکبر، بسم اللہ غٲبٕے، الحمدللہ رب العالمین۔ مگر امیر المومنین اوس بسم اللہ پران بڑِ پرٛٮ۪تھ نمازِ منٛز۔ امام حسن عسکریَن دوٚپ، وۄنۍ روٗد نہٕ سُہ زمانہٕ کینٛہہ، وۄنۍ ہٲیِو پنُن طاقت، سٲری پٔرِو بڑِ بڑِ۔ ییٚلہِ یہِ پیغام عام گوٚو، یہِ سیٲسی پیغام عام گوٚو امام حسن عسکری علیہ الصلوۃ والسلام سُنٛد، تمامن باسیو، بنو امیہ، بنی عباسن باسیو میجارٹی کۭژاہ چھِ شیعہ مومنیٖنن ہٕنٛز، یِم کۭتیاہ چھِ پھٔہلیمٕتۍ۔ تیٖتِس کالس ٲسۍ تِم میجارٹی ننان کینٛہہ، کیٛازِ یِم ٲسۍ تیٖتِس کالس ژوٗرِ روزان، یِم ٲسۍ نہٕ پنٕنۍ نِشٲنی ظٲہِر کران کِہیٖنۍ۔ امام حسن عسکریَن ووٚن، وۄنۍ کٔرِو نِشٲنی پنٕنۍ ظٲہِر۔ سُہ مۄکلیو سُہ زمانہٕ ییٚلہِ لُکھ ماران ٲسۍ۔ لہذا یِم ژیٖرۍ آیہِ، یِہنٛدِ خٲطرٕ کرٕ بہٕ جلدی جلدی پوینٹن منٛز امام حسن عسکری علیہ السلام سٕنٛز شخصیت بیان۔ یہِ مےٚ أتھۍ پٮ۪ٹھ ووٚن، سُہ کرٕ بہٕ کنکلیوٗڈ۔ امام حسن عسکری، خاص کر نٔیِم، دٔہِم تہٕ کٔہِم امام، محمد تقی علیہ السلام، علی نقی علیہ السلام تہٕ حسن العسکری صلوات اللہ علیہم اجمعین۔ بیٛاکھ صلوات۔ یِمن ترٛٮ۪ن امامن مُتعلق چھُ کم یِوان وننہٕ، بلکہِ امام حسینس پتہٕ علیہ الصلوۃ والسلامس پتہٕ یِم باقٕے ائمہ چھِ، تِمن مُتعلق چھُ کم یِوان وننہٕ۔ کتہِ چھِ مجلس گژھان کٲنٛسہِ، اگر کٔہمِس امام سُنٛد وفات چھُ، تیٚلہِ گژھِ نا پوٗرٕ یِنۍ حسن عسکری علیہ السلام سٕنٛزٕے شخصیت بیان کرنہٕ۔ درد تہِ گژھِ تٔمۍ سُنٛدُے یُن پرنہٕ۔ چونکہ کربلا چھُ اَسہِ نِش موضوع واریاہ بوٚڑ، توے چھَنہٕ باقین پٮ۪ٹھ اَسہِ وٲرۍ واتان وننس کِہیٖنۍ۔ امام حسن عسکری، مےٚ أتھۍ پٮ۪ٹھ بیان کوٚر، بہٕ کرٕ رِپیٖٹ۔ امام حسن عسکری علیہ الصلوۃ والسلام چھُ سُہ امام یُس 28 وُہُر آو شہیٖد کرنہٕ۔ امام حسن عسکری علیہ السلام چھُ سُہ امام، 22 وُہرِس رٔٹٕن امامت، ییٚمہِ وِزِ بابہٕ علی نقی علیہ السلام شہیٖد گٔے، امام حسن عسکری ٲسۍ 22 وُہٕرۍ۔ یِم چھِ تِم امام، 6 ؤرین کٔرٕن امامت، 6 ؤرین۔ تہٕ یِمن 6 ؤرین گُزٲرِن 3 ؤری کتہِ؟ زندانس منٛز، 3 ؤری پننہِ گرِ۔ یِم 3 ؤری پننہِ گرِ گُزٲرِن، تِم تہِ ٲسۍ جاسوٗس أنٛدۍ أنٛدۍ آسان یِمن سیکورٹی حصار۔ کیازِ کہِ حکوٗمتِ وقت ٲس دپان، امام گژھِ مومنیٖنن نِش دوٗر روزُن، یہِ گژھِ نہٕ اُمتس منٛز روزُن یہِ امام کِہیٖنۍ۔ یہِ چھُ سُہ وٲحد امام یُس زاو تہِ سامرہسٕے منٛز، زندگی گُزٲرٕن تہِ سامرہسٕے منٛز، گُزریو تہِ سامرہسٕے منٛز۔ یہِ چھُ سُہ وٲحد امام ییٚمۍ پننہِ زندگی حج کوٚرُے زانٛہہ، ییٚمِس دیُتُکھ نہٕ کرنَے حج زانٛہہ۔ یہِ چھُ سُہ وٲحد امام یُس نہٕ پننہِ شہرٕ نٮ۪بر درٛاوٕے زانٛہہ، دیُتہَس نہٕ نیرنَے زانٛہہ۔ یہِ چھُ سُہ امام، امام حسن عسکری علیہ الصلوۃ والسلام، ییٚمۍ پننٮ۪ن یِمن 6 ؤرین ہٕنٛدِس امامتس دوران ترٛٮ۪ن خلیفن ہُنٛد دور وُچھ۔ أکِس خلیفس ناو معتز باللہ، سُہ گُزریو، سُہ موٗد، تَمہِ پتہٕ بنیو مہتدی باللہ، سُہ تہِ موٗد، تَمہِ پتہٕ بنیو معتمد۔ معتمدنٕے دیُت پتہٕ زہر حضرت امام حسن عسکری علیہ السلامس۔ یہِ چھُ سُہ وٲحد امام یُس نہٕ شیعو بُتھِ وُچھُے زانٛہہ۔ امام حسن عسکری وُچھ نہٕ شیعو زٕہٕنۍ تہِ بُتھِ، بلکہِ کَمہِ ذٔریعہٕ وُچھُکھ بُتھِ؟ وکیلن ہٕنٛدِ ذٔریعہٕ۔ یہِ چھُ سُہ امام ییٚمِس ساروی کھۄتہٕ زیادٕ رٲبطہٕ اوس مومنیٖنن سۭتۍ، مگر کَمہِ ذٔریعہٕ؟ وکیلن ہٕنٛدِ ذٔریعہٕ۔ بہٕ وَنہٕ کینٛژھن وکیلن ہُنٛد ناو تہِ ووٚن مےٚ ٲدۍ، یِم مشہوٗر وکیل ٲسۍ امام حسن عسکری، عثمان ابن سعید، محمد ابن عثمان، احمد ابن اسحاق قمی، أمۍ سُنٛد آستان چھُ وٕنکیٚس تہِ قُمس منٛز واریاہ بوٚڑ۔ بیٚیہِ تہِ باقٕے باقٕے، علی ابن مہزیار، ابراہیم ابن عبدو، ایوب ابن ناب، یِم ٲسۍ 10 12 بٔڑۍ مرجع فقیہ، یِم ٲسۍ وکیل واریاہن شہرن منٛز امام حسن عسکری، کوفہ، بغداد، نیشاپور، قم، مدائن، خراسان، یمن، رے، آذربائیجان، سامرا، جرجان، بصرہ، شام، پرٛٮ۪تھ کُنہِ جایہِ اوس وکیلن ہُنٛد جال بچھومُت حضرت امام حسن۔ یِہنٛدے ذٔریعہٕ اوس امام سمکھان، پیغام واتناوان پننٮ۪ن مومنیٖنن تام۔ تہٕ پوٗرٕ دُنیہٕکۍ مومنیٖن، شیعہ مومنیٖن، ییٚلہِ تہِ یژھان سمکھُن امام حسن عسکری، تِم ٲسۍ سمکھان یِمن وکیلن، سون پیغام واتنٲیِو امامس تام۔ یِم ٲسۍ واتناوان، تورٕ ٲسۍ جواب انان یِمے وکیل واپس۔ یہِ اوس امام حسن عسکریَن عادت تھوٚومُت وۄنۍ اوپہٕ ژوپ کٔرِتھ شیعن کہِ وَنان، اَسہِ چھُنہٕ تۄہہِ میانہِ پتُک امام نہ وٕچھوُنُے تہِ وۄنۍ بُتھِ زانٛہہ۔ لہذا بہٕ تھاوو اکھ نیٹ ورک بنٲیِتھ، یتھ نیٹ ورکس ونٲنی چھِ أسۍ مرجعیت۔ یہِ مرجعیتُک نیٹ ورک بنوو کٔمۍ؟ حضرت امام حسن عسکری علیہ الصلوۃ والسلامن۔ جاسوٗسن ہُنٛد اوس تیوٗت حصار أنٛدۍ أنٛدۍ، جاسوٗس ٲسۍ تیٖتیٛاہ أنٛدۍ أنٛدۍ آسان کہِ امامن اوس برونٛٹھ تھوٚمُت پیغام ؤنِتھ کہِ لا یسلمون احدی منکم، مےٚ کٔرۍزیو نہٕ تۄہہِ منٛز کانٛہہ سلام، تاکہِ تُہۍ یِیِو رٹنہٕ پتہٕ میانہِ دٔسۍ۔ اگر امام حسن عسکری بازرٕ مٔنٛزۍ پکہِ ہا تہِ، کانٛہہ یی ہَس برونٛہہ کُن سلام کرنہِ، امام اوس دوٗر ژلان، دپان اوس، "مےٚ مہٕ کر سلام کِہیٖنۍ"، کیازِ حکوٗمت کٮ۪ن جاسوٗسن ہٕنٛز نظر پیٚیہِ ژےٚ پٮ۪ٹھ، تِم مارنَے۔ گوٚو تہِ تی۔ پتہٕ ٲسۍ یِم وکیل کِتھ پٲٹھۍ ٲسۍ سمکھان؟ ڈائریکٹلی ٲسۍ نہٕ ہٮ۪کان سمکھِتھٕے، گورنمنٹ ٲس نہٕ یِمن دِوان سمکھنَے امام حسن عسکریَس۔ پتہٕ ٲسۍ سبزی وٲلۍ بنان، 6 رٮ۪تن ٲسۍ سبزی کٕنان سامراہس منٛز، تَمے بہانہٕ ٲسۍ اژان امام حسن عسکری سُنٛد گرٕ، سمکھان ٲسۍ امام حسنس، انان ٲسۍ تِم سٲری خط یِم ؤری برونٛہہ تِمو مومنیٖنو دِتمٕتۍ ٲسۍ، تِمن اوس جواب لیکھان امام حسن عسکری۔ نیران اوس سُہ بیٚیہِ سبزی وول، واتناوان اوس تِم خط پننٮ۪ن مومنیٖنن کُن۔ یہِ چھِ کٲم کٔرمٕژ، جہاد کوٚرمُت امام حسن عسکری سٕنٛدیو وکیٖلو۔ بوٚڑ بار نیٹ ورک بنوو امام حسن عسکریَن، تہٕ یِہوٚے نیٹ ورک لوٚگ برونٛہہ کُن ضوٚرَتھ امام مہدی علیہ الصلوۃ والسلامس، 25 وُہرٕے امام۔ چھا صحیح کتھ؟ تٔمِس لوٚگ یِہوٚے نیٹ ورک ضوٚرَتھ۔ یا تیٖل کٕننہٕ کہِ بہانہٕ، اکھ بوٚڑ بار وکیٖلا اوس اسماعیل ابن اسحاق نیشاپوری۔ یہِ آو تیٖل کٕننہٕ کہِ بہانہٕ ووت سامرا۔ اتہِ لوگُن تیٖل کٕنُن، مگر اوس نہٕ تیٖل کٕنن وول اصلی کینٛہہ، یہِ کیٛاہ اوس؟ وکیٖلِ حضرت امام حسن۔ بیٚیہِ ٲس امام حسن عسکریَس پَے کہِ میٲنۍ وکیٖل کتھ جایہِ کُس چھُ۔ ہیڈ وکیٖل ٲسِس الگ، تٔمِس بۄن یِم وکیٖل ٲسۍ تِم ٲسۍ الگ۔ مثال ڈسٹرکٹ وایز، مثال ڈسٹرکس چھُ، یتھ ڈسٹرکس اکھ وکیٖل میون پٮ۪ٹھ۔ یِم وۄنۍ گامن منٛز تِم چھِ الگ وکیٖل، تِم کرن نہٕ وکیٖل مےٚ سۭتۍ رٲبطہٕ کینٛہہ، تِم کرن ڈسٹرکٹ وکیٖلس سۭتۍ رٲبطہٕ۔ ڈسٹرکٹ وکیٖل سمکھِ مےٚ اکہِ وٕہٕرۍ، دۄیہِ وٕہٕرۍ۔ تۄہہِ توٚروٕ فِکرِ؟ بیٚیہِ چھُ آسان مومِنس، یہِ گوٚو ظٲہری رٲبطہٕ اِمامس سۭتۍ، وکیٖلن ہٕنٛدۍ دٔسۍ۔ بیٚیہِ ٲسۍ واریاہ مومِن تِم، یِمن نہٕ روحٲنی رٲبطہٕ اوس اِمامن سۭتۍ۔ سُہ چھُ وٕنکیٚنس تہِ۔ اکھ نفرا اوس، یہِ اوس دوٗرِ پٮ۪ٹھ یِوان حضرت امام محمد تقی علیہ السلامس نِش۔ پتہٕ دوٚپنس، یا امام، مےٚ چھُ آسان کینٛہہ حاجت، پتہٕ چھُ مےٚ رٮ۪تھا لگان یور یِنس گُرِس پٮ۪ٹھ، پتہٕ چھُس بہٕ تھکان۔ دوٚپنس، ژےٚ کٔمۍ ووٚنُے یور یُن؟ یور ٲسۍ زِ نہٕ یِوان۔ تیٚلہِ بہٕ کِتھ پٲٹھۍ سمکھے ژےٚ، پنُن دود کِتھ پٲٹھۍ باوے ژےٚ؟ مےٚ چھُ پٮ۪وان شیٚیہِ شیٚیہِ ریٚتۍ ژےٚ نِش یُن۔ دوٚپنس، نہ سا، ژٕ پننہِ گرِ بیٚہوان۔ اذا کان لک حاجتن، اگر کانٛہہ حاجتھا ٲسی آسان، فحرک شفتین، تٔتی ٲسۍ زِ زیٚوِ پننہِ حرکت کران، بس، بہٕ آسہٕ بوزان ییٚتہِ۔ فحرک شفتین، شفت گٔے وُٹھ زٕ۔ ژٕ ٲسۍ زِ وُٹھو تٔلی مےٚ کتھ ونان، بہٕ آسہٕ ییٚتہِ بوزان، پرواے چھُنہٕ۔ یہِ گوٚو روحٲنی رٲبطہٕ۔ ہُہ اوس ظٲہری رٲبطہٕ، مراجعن ہٕنٛدۍ دٔسۍ، فقیہن ہٕنٛدۍ دٔسۍ تہٕ وکیٖلن ہٕنٛدۍ دٔسۍ۔ پتہٕ ووٚن مےٚ امام حسن عسکری علیہ السلام سُنٛد سُہ حدیث، علامات المؤمن خمس، مومن سٕنٛز علامت کٔژ چھےٚ؟ پانٛژھ۔ یہِ اوس اکھ سیٲسی پیغام امام حسن عسکری سُنٛد، یُس مےٚ ییٚتٮ۪ن تۄہہِ نِش عرض کوٚر۔ خۄدایا واسطہٕ چھی حضرت امام حسن عسکری علیہ الصلوۃ والسلام سٕنٛدِ تھزرُک تہٕ بجرُک، أمۍ سٕنٛدِ مرتبُک۔ یِمو یِمو ییٚتنَس التماس دعا کوٚر، آز چھُ وفات تہِ حضرت امام حسن عسکری علیہ السلام، مظلوم امام، یُس 18 وُہُر شہیٖد آو کرنہٕ۔ أمِس ٲسۍ زٕ غلام، أکِس اوس ناو ابو الادیان، بیٚکِس اوس ناو عقید۔ خۄدایا واسطہٕ چھُ امام حسن عسکری سٕنٛدِ بجرُک تہٕ تھزرُک۔ یتھ سمنس کر اسہِ شرف قبولیت نصیب، یتھ پرنس کر شرف اجابت عطا۔ خداوندا، سانٮ۪ن دادٮ۪ن کر دوا۔ خداوندا، یِم اسہِ منٛز بٮ۪مار گرن منٛز چھِ، مدِ نظر چھِ، التماس چھِ کران پننٮ۪ن بٮ۪مارن خٲطرٕ، ییٚمے آنہٕ کرتکھ پننہِ لطفُک دوا۔ اسہِ منٛز اگر کانٛہہ مشکلاتن منٛز گیٖر چھُ، مہماتن منٛز گرفتار چھُ، بواسطۂ رسول اعظم صلی اللہ علیہ وآلہ وسلم مشکلاتن کٔرزِ آسان۔ بسم اللہ الرحمن الرحیم۔ انا اعطیناک الکوثر۔